السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، چوٗنٛکہِ تۄہہِ آسیو پتہ، آز پیوٚو واریاہ شیٖن پوٗرٕ کشمیٖرس منٛز، یعنی ہیوی سنو فال اوس پرٛٮ۪تھ کُنہِ جایہِ۔ مگر امہِ شیٖنہٕ سۭتۍ کیٛاہ کیٛاہ نۄقصان چھُ گوٚمُت سٲنِس کشمیٖرس منٛز، یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ لۄکٕٹ گُزٲرِش، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِ کہِ اتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، تُہۍ چھِو وٕچھان یہِ فوٹو سکریٖن پٮ۪ٹھ، یہِ مکان اوس گۄڈٕنیتھ سیوٚد تہٕ مگر ییٚلہِ واریاہ شیٖن پیوٚو، اتھ یُس یہِ پش اوس تہٕ یہِ پھوٚٹ، دوستو، یہِ پیوٚو ؤسِتھ۔ شُکُر چھُ خۄدایَس کُن، یِم اتھ مکانس منٛز چھِ ٲسمٕتۍ، تِم چھِ توتہِ بچیمٕتۍ، مگر یِمن چھُ واریاہ نۄقصان گوٚمُت، یعنی پش چھُ گوٚمُت پوٗرٕ ڈیمیج۔ یہِ واقعہ سپدیو ترالس منٛز۔ دوستو، تُہۍ چھِو وٕچھان یہِ فوٹو سکریٖن پٮ۪ٹھ ہاوُس بوٹ، یہِ کِتھ پٲٹھۍ چھِ ڈیمیج گٔمٕژ۔ یعنی تۄہہِ آسیو پتہ، کشمیٖرس منٛز چھِ واریاہن جاین گژھان یوٗز ہاوُس بوٹ، یعنی یِمن منٛز چھِ لُکھ روزان، مگر واریاہن جاین گوٚو ہاوُس بوٹن تہِ نۄقصان۔ یعنی ییٚلہِ واریاہ شیٖن پیوٚو، یِم ہاوُس بوٹ، یِم گۄبیایہِ۔ دوستو، تۄہہِ وٕچھِو یہِ کِتھ پٲٹھۍ چھِ گٔمٕژ پتہٕ لَرِ آبس منٛز۔ اپڈیٹ آیہِ کہِ اتھ منٛز چھُنہٕ کٕہٕنۍ گوٚمُت زخمی۔ دوستو، مےٚ تہٕ بیٚیہِ تۄہہِ کیٛاہ پتہ چھِ یار، اَسہِ ٲسۍ دۄہس بِہِتھ کملہِ منٛز کانٛگٕر تٔپِتھ، اَسہِ کُس ٹینشن اوس؟ اَسہِ چھُنہٕ یہِ پتہ یار کشمیٖرس منٛز کیٛاہ چھُ گوٚمُت، یعنی کوٗتاہ نۄقصان گوٚو آز سٲنِس کشمیٖرس منٛز، خۄدا بچٲیِن۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، آز اوس روڈن پٮ۪ٹھ تہِ واریاہ رٕژ شیٖن اوس واریاہ روڈن پٮ۪ٹھ گوٚمُت جمع، تہٕ یِتھے پٲٹھۍ گوٚو اکھ ایکسیڈنٹ۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، یعنی یہِ ایکسیڈنٹ گوٚو سوپرس منٛز۔ تُہۍ وٕچھِو دوستو یہِ ویڈیو کلپ، ماروتی کوٚت چھِ گٔمٕژ ڈۄلہٕ۔ یِتھے پٲٹھۍ گوٚو آز کشمیٖرس منٛز واریاہن جاین شیٖنہٕ سۭتۍ نۄقصان، یعنی اڑٮ۪ن پھٕٹۍ مکانس پش، اڑٮ۪ن گوٚو بیٚیہِ کیٛاہ تام ڈیمیج، یِتھے پٲٹھۍ گوٚو واریاہن جاین ڈیمیج۔ وۄنۍ کٔرۍزیو خۄدایس کُن دُعا، خۄدا بچٲیِن اَسہِ یِمو حٲدثاتو نِش۔ بیٚیہِ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر، تُہنٛدِس ڈسٹرکس منٛز کوٗتاہ شیٖن چھُ پٮ۪وان وٕنکیٚنس، کوٗتاہ چھُ گوٚمُت جمع۔ سٲنِس ڈسٹرکس یعنی کۄپوٲرِس منٛز چھِ تقریباً گوٚمُت 1 فُٹ شیٖن جمع۔ باقی دوستو، وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔ شیٖنا لوگُے بیٚیہِ، شیٖنا لوگُے بیٚیہِ، شیٖنا لوگُے بیٚیہِ، شیٖنا لوگُے۔